السلام علیکم آز بناو أسۍ بیاکھ اکھ قٕسم پیٖزا تہٕ یہِ پیٖزا گژھِ اَسہِ خٲلی ژَتجی ہن رۄپیَن تیار تہٕ اَتھ منٛز کَرو أسۍ تِم چیٖز استعمال یِم اَسہِ گَری چھِ آسان تہٕ ژامَن تہِ کَرو أسۍ اَتھ عام ژامَن استعمال یۄس أسۍ گَرِ کھٮ۪وان چھِ تہٕ وۄمید چھِ زِ تۄہہِ یِیو یہِ أزیُک خاص پیٖزا پَسنٛد پٔکِو کَرو أسۍ جلدی جلدی شروٗع پیٖزا بَناونہٕ خٲطرٕ چھِ مےٚ یِم سٲری چیٖز تیار مےٚ چھِ بازرٕ أنۍمٕژ یہِ پیٖزا بیس یِم چھِ زٕ یَتھ پیکٹَس منٛز تہٕ یِم چھِ 30 رۄپیَن زٕ اَمہِ منٛز کَرو أسۍ اَکھ استعمال یعنی 15 رۄپیہِ بیٚیہِ چھِ یہِ ٹماٹر اَکھ تھوٚمُت مےٚ نِکرٲیِتھ بیٚیہِ چھِ یہِ گَنٛڈٕ اوٚڑ بیٚیہِ چھِ یہِ پیٖزا ساس 4 چَمچہٕ تہٕ بیٚیہِ چھِ یِم گَرِکی ژامنہِ سَکٕل زٕ یہِ چھِ سۄے ژامَن أسۍ گَرِ چھِ استعمال کَران یَپٲرۍ تُج مےٚ یہِ پیٖزا بیس وٕچھِو حظ یہِ چھِ آسان اورَے بَنٲیِتھ ریڈی میڈ تہٕ 15 رۄپیہِ چھِ یَتھ قۭمَتھ تہٕ پٮ۪ٹھٕ مَتھٕ بَیہِ اَتھ یہِ پیٖزا ساس یِم چھِ مےٚ 4 پیٖزا ساس یِم چَمچہٕ نِمٕتۍ لۄکٕٹۍ لۄکٕٹۍ تہٕ یِم مَتھٕ بَتھ پٮ۪ٹھٕ یہِ پیٖزا ساس ہٮ۪کو أسۍ گَرِ تہِ بَنٲیِتھ تہٕ یہِ تہِ ہاو بہٕ اِنشاء اللہ کہِ کِتھ کٔنۍ ہٮ۪کو أسۍ یہِ گَری بَنٲیِتھ وۄنۍ ترٛاوو أسۍ اَتھ یہِ ٹماٹر ٹماٹرَس چھِ مےٚ بَنٲومٕژ یِہوٚے رَز ہِش یہِ تھاو بہٕ اَتھ أنٛدۍ أنٛدۍ لَگٲیِتھ تہٕ یہِ چھِ شرٛاپٕتۍ سۭتۍ تہِ رَز یِوان ٹماٹرَس بَناونہٕ تہٕ بیٚیہِ ترٛایہِ اَتھ کینٛہہ کھَنجہِ تہِ تِم تہِ ترٛاووس تہٕ تھاووس مَزٕ باغ یِتھ کٔنۍ یۄس تہِ سبزی تۄہہِ گَرِ چھو سُہ ہیٚکِو تُہۍ یَتھ منٛز استعمال کٔرِتھ تہٕ مےٚ ترٛٲیِتھ یِم ٹماٹر تہٕ گَنٛڈٕ گَنٛڈٕ چھِ مےٚ نیُک نیُک کوٚرمُت یِم تہِ ترٛٲے مےٚ یَتھ منٛز بیٚیہِ ترٛاووس یہِ خٔزٕر اَکھ زٕ نیُک نیُک کٔرِتھ خٔزٕر چھِ مےٚ پَسنٛد یہِ چھِ ییٚتٮ۪ن آپشنَل اَمہِ پَتہٕ تُل مےٚ یِم ژامنہِ ژَکَل زٕ تہٕ یِم مُرہوکھ أسۍ اَتھ سۭتۍ تہٕ ترٛاووس وۄنۍ پٮ۪ٹھٕ اگرَے تۄہہِ گَرِ موزریٖلا چیٖز چھو موٗجوٗد یا بازرٕ بَنیوٗ تۄہہِ سُہ گوٚو تیٚلہِ زیادَے جان مےٚ ٲس وٕنۍکٮ۪س یِہوٚے گَرِچی ژامَن موٗجوٗد تہٕ مےٚ کٔر یِہوٚے استعمال تہٕ اَتھٕ چھُ بَنان واریاہ اَصٕل پیٖزا تُہۍ کٔرۍزیو ضٔروٗر ٹرٛاے 30 پٮ۪ٹھٕ 40 رۄپیَن تامَتھ ہٮ۪کو أسۍ آرام سان یہِ لۄکُٹ پیٖزا گَری بَنٲیِتھ تہٕ سٲری شوقہٕ سان کھٮ۪تھ تہٕ وۄنۍ چھُ اَسہِ یہِ پیٖزا بیک کَرُن یہِ پیٖزا بَناوہون أسۍ مایکرٛو ویو اوٚونَس منٛزٕے بہٕ کھولہٕ مایکرٛو ویو اوٚوُن اَتھ منٛز بَرٕ بہٕ یہِ پیٖزا ٹرٛے ہٮ۪تھ کَرو أسۍ وۄنۍ اَتھ یہِ دَروازٕ بنٛد تہٕ تھاوہوس وۄنۍ ٹایم سٮ۪ٹ کٔرِتھ بہٕ تھاوٕ یَتھ ٹایم 320 فیرَن ہایٹ تہٕ 10 مِنٹَن کَرہون أسۍ وۄنۍ یہِ تیار آرام سان گژھِ وۄنۍ یہِ تیار تُہۍ ہیٚکِو یہِ پیٖزا تایہِ منٛز تہِ بَنٲیِتھ یا اگر اَسہِ گَرِ حمامٕچ گٔج چھِ آسان تَتھ منٛز تہِ ہٮ۪کو یہِ بٔرِتھ تَتھ منٛز تہِ گژھِ یہِ پیٖزا تیار تہٕ 10 مِنَٹ گٔژھِتھ کھولو أسۍ وۄنۍ یہِ تہٕ کَڑہون وۄنۍ نٮ۪بَر پیٖزا چھُ وۄنۍ تیار گوٚمُت وٕچھِو حظ زَبردَس ماشاء اللہ تہٕ اَمہِ پَتہٕ تُل مےٚ یہِ پیٖزا کَٹَر تہٕ پیٖزا کَٹرٕ سۭتۍ کَرو أسۍ وۄنۍ یَتھ حِصہٕ یہِ ژَٹہون أسۍ یِتھ کٔنۍ پیٖزا چھِ ژَٹنہٕ یِوان گۄڈنٮ۪تھ کَرہوس 4 حِصہٕ تہٕ اَمہِ پَتہٕ ژَٹہون منٛزٕ باغ یِتھَے کٔنۍ کَرہوس یِم ٹرٛینٛگیوٗلَر پیٖس اَکھ پیٖس ہاوو بہٕ تۄہہِ وٕچھِو حظ کیُتھ ماشاء اللہ زَبردَست خوٗبصوٗرت تہٕ بیٚیہِ آسہِ یہِ مَزٕدار تہِ یَتھ ترٛاو بہٕ پٮ۪ٹھٕ یہِ مَرژٕوانٛگَن بیول تھوڑا سا بیٚیہِ ترٛاووس یہِ اوریگانو یہِ چھُ پیٖزاہَس یِوان پٮ۪ٹھٕ ترٛاونہٕ تہٕ بیٚیہِ ترٛاووس یہِ ٹَمیٹو کیچَپ تھوڑا سا تہٕ شُرۍ تہِ چھِ بِہِتھ پرٛاران کَر کھٮ۪مو أسۍ یہِ پیٖزا تہٕ یِم کَرناوہوکھ أسۍ ٹیسٹ تہٕ دِمو أسۍ یِمنٕے تہٕ بیٚیہِ کھٮ۪مو پانَس تہِ واریاہ اَصٕل مَزٕدار یۄس یہِ پیٖزا بیس چھُ یہِ بَنِوٕ تۄہہِ کُنہِ تہِ ڈِپاٹمٮ۪نٛٹَل سٕٹورَن منٛز یا پرٛوفٮ۪شنَل سٕٹورَن منٛز اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی تُہۍ تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ اَسَلامُ علیکُم آز کوٚر مےٚ یَتھ گۄڈنٮ۪تھ لَٹہِ ٹیسٹ یَتھ چھُ واریاہ مَزٕ